السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ۔ تۄہہِ چھو پَے کہِ پٔتمیو دۄہو پٮ۪ٹھ ووت فوڈ ڈپارٹمنٹس واریاہ زیادٕ ہوٹل، یِمن زن اندر آو ماز سیٖز کرنہٕ۔ تِمن ٲس نہٕ پَیی کہِ یہِ ماز کتہِ پٮ۪ٹھ چھُ یِوان۔ تُہۍ سوٗنٛچِو پانے کہِ تِم کیٛاہ چھِ ٲسمٕتۍ اَسہِ کھیٛاناوان۔ أتھۍ پٮ۪ٹھ کیٛاہ چھُ اکھ نفر ونان، تُہۍ وٕچھِو تُہۍ یہِ ویڈیو کلپ، اتھ منٛز کیٛاہ چھُ یہِ نفر ونان، تَمہِ پتہٕ کرو اتھ پٮ۪ٹھ أسۍ مزید کتھ۔ 200 ہوٗنۍ تہِ کٕنۍمٕتۍ اَکہِ لَٹہِ۔ مےٚ ووٚن نا سُہ ماگمُک واقعہ ووٚن بہٕ، 200 ہوٗنۍ۔ پَتہٕ روٚٹُکھ سُہ۔ سُہ نفر، تِم ٲسۍ بانڈی پورُک اَکھ، بیٖرُک اَکھ۔ پَتہٕ رٔٹِکھ تِم۔ 200 ہوٗنۍ۔ 200 ہوٗنۍ۔ نَتہٕ ٲسۍ برونٛہہ آسان اَسہِ ذبح خانہٕ، کَٹھ اوس یِوان ذبح کرنہٕ تٔتھی۔ تَتھ ٲسۍ مۄہر تِم لَگان۔ آز چھُنہٕ تہِ قٕصہٕ کینٛہہ، آز چھُ گَرَس منٛز۔ گاو مَرِ، کانٛہہ مَرِ، یِم چھِ کَران کانٛہہ مسلہٕ تُلوکھ تھوٚد۔ اچھا، مٔرمٕژ گاو۔ دَپان اگر کانٛہہ موٗدمُت ووٗدمُت آسہِ، سُہ چھُ ژھٕنان یِم فیکٹری منٛز ژٲنِتھ۔ تۄہہِ آسیو اوترٕ پامپرُک بوٗزمُت سُہ واقعہ، أکِس جایہِ اوس تَتہِ گاو مۄیہِ، سۄ دِژٕکھ نالَس منٛز دٲرِتھ۔ دوٚیمہِ دۄہ صُبحٲے ٲس تٔمِس اوس نہٕ یِم رانہٕ زٕ کِہیٖنۍ، سُہ کوٚت گٔے؟ برابر۔ تِم کٔمۍ نِیہِ؟ تِم کٔمۍ کٕنہِ؟ بیٚیہِ چھِ بیٛاکھ گلندر برونٛہہ پَہَن اوس، تَتہِ اوس کھَر برونٛہہ مٲرِتھ۔ پَتہٕ روٚٹُکھ سُہ تہِ۔ یِتھَے کٔنۍ چھِ۔ یہِ کِتھ کٔنۍ چھِ اَتہِ فیکٹرین منٛز یِمن جانورن ماران؟ یِم چھِ سیوٚد اَنان یِتھَے کٔنۍ جھٹکہٕ قٕصہٕ۔ جھٹکہٕ قٕصہٕ۔ وٕچھِو تُہۍ ویڈیو کلپ، اَتھ منٛز کیٛاہ چھِ یہِ نفر وَنان۔ یہِ چھِ وَنان کہِ پَیی نسا چھِ یِم نٮ۪برٕ پٮ۪ٹھ ہوٗن چھِ اَنان مٲرِتھ، کیٛاہ چھِ اَنان مٲرِتھ، دِوان کٲشرٮ۪ن تہٕ کٲشرٮ۪ن چھِ 150 بَنان یہِ ماز کِلوٗ تہٕ تِم چھِ کٕنان ییٚتہِ ہوٹل وٲلۍ۔ تہٕ سوٗنٛچِو پانَے کہِ یِمَن ہوٹلہٕ والٮ۪ن یہِ چھُ پَے کہِ یہِ چھا حلال کِنہٕ نہٕ، تِمَے ہوٹلہٕ وٲلۍ چھِ أتھۍ ٲسمٕتۍ کباب رِستہٕ بَناوان تہٕ کٕنان۔ تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗری۔ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔